ژٕ تہٕ بہٕ چھِ مسجد اندر اقتدا کران، نماز پران، پنٕنۍ حٲضری دِوان، یُتھ بہٕ چھُس تیُتھ چھُس اُمتی چونُے یا رسول اللہ۔ مگر ییٚلہِ مسجد اندر نٮ۪بر نیران، ییٚلہِ خاندر کران، اسہِ چھا تمہِ ساتہٕ یاد محمد رسول اللہ؟ ییٚلہِ اسہِ تعزیت آسان، اسہِ چھا تمہِ ساتہٕ یاد جناب محمد رسول اللہ صلی اللہ علیہ؟ یاد چھا؟ یاد چھا؟ اگر کٲنٛسہِ افرادن رسول صلی اللہ علیہ وسلمس متعلق زبان درٲزی کٔر، ژٕ تہِ ونان یہِ گوٚو کٲفر، بہٕ تہِ ونان یہِ گوٚو کٲفر، ژٕ تہِ ونان یہِ گوٚو نافرمان، بہٕ تہِ ونان یہِ گوٚو نافرمان، مگر أسۍ پرٛژھاو أمۍ سٕے محمد رسول اللہ صلی اللہ علیہ۔ کھوٗلِو صحیح مسلم گرن اندر، صحیح مسلم کھوٗلۍزیو یورٕ گٔژھِتھ۔ پٔرۍزیو میانیو عزیزو، میانیو شفیقو، بیان فرمووُکھ، کل امتی یدخلون الجنہ۔ میٲنۍ سٲری اُمتٕکۍ لوٗکھ گژھن جنتس میانیو صحابو، مگر الا من ابی، گژھن نہٕ تِمو یِمو انکار کوٚر رسول اللہ صلی اللہ علیہ وسلم۔ صحابہ صٲبو کوٚر واپس عرض، دوٚپُکھ، قالوا یا رسول اللہ صلی اللہ علیہ وسلم من یأبی؟ یا رسول اللہ صلی اللہ علیہ وسلم، اسہِ کٔرتو وضاحت، اسہِ بوزنٲیتو انکار کرن وول کُس بنیو یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُس نہٕ بہٕ ونان، یہِ چھِنہٕ برٛہِکۍ مُسلمان ونان، یہِ ونان صحیح مسلم کہِ حوالہٕ پانے محمد رسول اللہ صلی اللہ علیہ۔ فرمووُکھ میانیو صحابو، قال من اطاعنی، ییٚمۍ میٲنۍ اطاعت کٔر، یُس مےٚ بنیو فرمان بردار، دخل الجنہ، تٔمِس کرِ دٲخلِ جنت پروردگار۔ مگر ومن عصانی فقد ابی، ییٚمۍ مےٚ کٔر نافرمٲنی، یُس نہٕ بنیو مانن وول، یُس نہٕ بنیو اطاعت گُزار، یُس نافرمان بنیو، تٔمی کوٚر انکار میانیو صحابو۔ تٔمی کوٚر انکار میانیو۔ انکار کرن وٲلِس آسن نہٕ ہٮ۪ن۔ ییٚلہِ بہٕ برٛہُک مُسلمان آز وٕچھان، بہٕ دپس، چہرے مبارکس پٮ۪ٹھ اوسُے ریشہِ مبارک رسول اللہ۔ بوٗزتھا حض؟ آز بوٗزُتھ ییٚلہِ نٲیِد وانس پٮ۪ٹھ کھسٮ۪کھ، کنچی لاگٮ۪کھ ریشس، نافرمان بنیوکھ۔ مولوی صٲب، اسہِ کٔرتو بیان، نافرمٲنی کیٛاہ گٔے؟ نافرمٲنی گٔے میانیو مُسلمانو، گۄڈٕ ہیوٚر چھُ تھاوُن یزار، مگر مُسلمان توتہِ بۄن ترٛاوان، بیٚیہِ دپان، یُتھ چھُس تیُتھ چھُس، توتہِ چھُس اُمتی چونُے۔ اُمتی چھا کِنہٕ نہ؟ چھا کِنہٕ نہ؟ فرمووُکھ میانیو یارو، ییٚمۍ نافرمٲنی کٔر، ییٚمۍ فرمان بردٲری کٔر نہٕ محمد رسول اللہ صلی اللہ علیہ، فقد ابی، سُے بنیو انکار کرن وول جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ أسۍ برٛہس ترٛاوو نظر، ییٚلہِ أسۍ شانگسِس ترٛاوو نظر، ییٚلہِ کۄلگٲمِس ترٛاوو نظر، وٕچھو سانٮ۪ن گرن اندر کۭژاہ چھِ فرما بردٲری گژھان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ہیا ییٚلہِ معموٗلی خانٛدر چھُ آسان، ییٚلہِ معموٗلی کانٛہہ فنکشن چھے آسان، تتہِ چھُ نہٕ قرآن وٹان، تتہِ چھُکھ اسلام ؤٹِتھ تھاوان، تتہِ چھُکھ قرآنِ مجیٖد تاخچس پٮ۪ٹھ تھاوان، تتہِ چھُکھ بدل کٔمِس تام بدبختس ونان، "ژٕ چھُکھ میون رول ماڈل۔" ونان چھُ یسا کِنہٕ نہ؟ ونان چھُ یسا؟ مگر ییٚلہِ مسجد اندر واتان، کامیٲبی ہٕنٛز کرٛٮ۪کھ چھُکھ دِوان، "رۄبا، رۄبا، کرِ نا یہِ قوم کامیاب۔ ہۄپٲرۍ چھُکھ سنتِ مبارکن لتہٕ موٚنٛڈ پننیو کھورو کران۔ چاہے برٛہُک آسہِ ہا، چاہے نوگامُک آسہِ ہا، چاہے شانگسُک آسہِ ہا۔ مگر میانیو مسلمانو، کامیٲبی کتھ اندر؟ رب فرماوان پانے پننِس قرآنس اندر، "قل ان کنتم تحبون اللہ"۔ کٔرِو حض اعلان یا رسول اللہ صلی اللہ علیہ وسلم۔ دپُکھ، اگر تُہۍ دپان چھِو أسۍ چھِ محبت کران ربس سۭتۍ، أسۍ چھِ محبتٕکۍ دعویٰ دار، فاتبعونی یحببکم اللہ۔ ہیو، توٚتتھ تام یہِ دعویٰ چھُنہٕ پٔزۍ، توٚتتھ تام یہِ دعویٰ چھُنہٕ صحیح، توٚتتھ تام یہِ دعویٰ چھُنہٕ قابل احترام۔ فاتبعونی، یوٚتتھ تام نہٕ اتباع کٔرِو ربس، یوٚتتھ تام نہٕ اتباع کٔرِو محمد رسول اللہ صلی اللہ علیہ وسلم۔ تُہۍ ؤنۍ تو، أسۍ چھِ محبت کران، مگر یہِ رب فرماوان، ییٚلہِ مےٚ چھُکھ ونان بہٕ چھُس یورٕ محبت کران، تیٚلہِ چھِ ژےٚ اتباع ضروٗری، تیٚلہِ چھِ اتباع لازم ملزوم۔ تیٚلہِ چھِ اتباع کرٕنۍ، تیٚلہِ چھُ رب کُنہِ ساتہٕ زُو منٛگان، زُو چھُ کرُن پیش۔ ییٚلہِ مال منٛگہِ، مال چھُ کرُن پیش۔ مگر میانہِ مسلمانہ، پانٛژن ٹایمن تھایے ذمہٕ دٲری قرآنِ مجیدن۔ ژٕ نے پانٛژن ٹایمن چھُکھ مسجد اندر حٲضری دِوان۔ یِہوٚے گوٚو محبتُک اظہار۔ ژےٚ چھے صُبحٲے لیف رٹان، ژٕ چھُکھ نہٕ فجرس پننِس ربس نِش گژھنہٕ خٲطرٕ تیار۔ رب فرماوان، توٚتتھ تام تُہنٛد دعویٰ اپُز، توٚتتھ تام تُہنٛد سورُے ونُن اپُز، یوٚتتھ تام نہٕ فاتبعونی، یوٚتتھ تام نہٕ اتباع کرن یا رسول اللہ۔ ربا، وۄنۍ ییٚلہِ اتباع کرو، عرشہٕ والیا، وۄنۍ ییٚلہِ اتباع کرو چٲنۍ، ییٚلہِ اتباع کرو محمد رسول اللہ، انعام کیٛاہ دی پروردگار؟ رب فرماوان، فاتبعونی یحببکم اللہ۔ ہیا، ییٚلہِ میٲنۍ اتباع کرکھ، ییٚلہِ اتباع کرکھ محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ اتباع بنکھ کرن وول، یورٕ چھُے رب فرماوان، وۄنۍ کرِ ژےٚ سۭتۍ محبت ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ تلا کر محبت میانہِ برٛہہ کہِ مسلمانا، میانہِ رویِن پورِ کہِ مسلمانا، میانہِ کِہِرِ بل کہِ مسلمانا۔ تلا جوڑ پنُن رشتہٕ ربس سۭتۍ، تلا کر محبت پروردگارس سۭتۍ۔ وٕچھ، یہِ ما چھُ سُہ رب، یہِ ما چھُ سُہ محبت کرن وول یُس پگاہ اَڑوتے ترٛایہِ، اَڑوتے دِیہِ دھوکہٕ۔ ژٕ چھُکھ کٔمِس تانۍ ہالی وُڈ کِس تہٕ بالی وُڈ کِس بدبخت سُنٛد ناو لیکھان پننہِ گاڑِ پٔتۍ کِنۍ، پتہٕ چھُس تلہٕ کنۍ لیکھان وۄستاد۔ مقدم ما کری پگاہ روزِ محشرس اندر محمد رسول اللہ صلی اللہ علیہ وسلم؟ دپی، میون اُمتی اوسُکھ کائناتس اندر، مگر سِکھ بٲے سُنٛد، سِکھ سُنٛد ناو اوسُکھ گاڑِ تلہٕ کنۍ لیکھان۔ اُستاد بنوتھا نا بالی وُڈُک تہٕ ہالی وُڈُک بدبخت، سُہ ماڈل ترٲیِتھ، لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ یقیناً چھُ تۄہہِ یتھ اُمتس اندر بہترین نمونہٕ یا رسول اللہ۔ سانہِ خٲطرٕ چھُ آیڈیل، سانہِ خٲطرٕ چھُ ماڈل محمد رسول اللہ صلی اللہ علیہ وسلم۔